تقدیٖرس اندر دَپان یہِ کینٛہہ سا دُنیاہَس اَندَر اِنسان چھِ فُٹ بالا ہِش گۄناہ کَرِ أمِس کَرناوان اللہ تعالیٰ پانہٕ چھِنہٕ یہِ کِہیٖنۍ کَران یِوان چھُنہ سا تِم چھِ وَنان یِہوٚے جَبر. تۄہہِ بوٗزمُت اَکھ کَولہٕ اَکھ چھُ دَپان ہیٹ دَ سِن بَٹ ناٹ، یہِ چھا ٹھیٖک یہِ کیٛاہ چھُ؟ یہِ چھُ غلط. اَتھ چھِ واریاہ طٔریٖقہٕ غلط آسان، اَتھ ہٮ۪کو دَجہِ کٔڑِتھ واریاہو طٔریٖقو، مگر اَکھ مَسلہٕ چھِ کہِ یُس زَن یُس یہِ عقیٖد چھُنہ عقیٖدت الجَبر اَمے وجہ چھُ پیوٚمُت یہِ گۄناہ گارَس سۭتۍ مہٕ کٔرِو نفرت، گۄناہَس سۭتۍ کٔرِو نفرت. اِسلام کیٛاہ چھِ ہیٚچھناوان؟ الولا والبراء، البراءة من الشرك واهله، البراءة من الكفر واهله، البراءة من الفسق واهله. یِوان چھا سَمٕجھ؟ أمۍ دۄنوٕیو نِش کانٛہہ اِنسان زَن چھُ أمِس زَن ژَٹہِ کانٛہہ کَن نٔر ژَٹٮ۪س، اَوا سَمٕجھ، زنٛگ ژَٹٮ۪س نٮ۪برٕ کَنۍ، پَتہٕ دَپہِ ہے گۄناہ گارَس مہٕ کٔرِو نفرت، یہِ دَپیا یہِ؟ یہِ دَپہِ گۄڈٕ ژھٕنۍ وۄنۍ یِہوٚے جیل دِتھ، أمۍ سٕنٛز زنٛگ لٔگِو مےٚ وۄنۍ نہ یی ٹھیٖک. یہِ چھُ اَمے فِطرَتَس تہِ خِلاف، عقلِ سلیٖمَس تہِ خِلاف. اَوا سَمٕجھ، کُل تِم ٲسۍ وَنان کہِ اِن اِن نَنی بُرا اوٚن مِن کھو مےٚ ما تہٕ ابوٗدوٗ.